بس تچھنا بڑے کی یہ تو اس طلحال انصاری رضی اللہ تعالی عنہ تم دا تمس بدمی سوں سنتے مگر اچھا افسوس کی بات یہ چھ سنس تہ جوان خاندر کرنا یہ چھوان مہس تہ خاندر کرنا یہ چھوان جائیداد اس پر خاندر کرنا یہ چھوان اقتدار اس پر خاندر کرنا یہ چھوان رگین سے خاندر کرنا تاول چھو تہ وچھان نہ چھ تمس کوئی آسان پگا سکون نہ چھ آسان اطمینان پچھ آسان تہ گسان تم سز مول سز کریت یا تو تم سز ماج سز کریت تکیاز گڈن تم چھ آسان اسلام و قوم خاص ہے اسلام چھ اسلام توحید وچھو توحید